السلام علیکم، خۄش آمدید چھِسو تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بناوو أسۍ رازما تہٕ اَلہٕ ہَچہِ۔ یہِ ریسِپی چھِ وَنٛدَس منٛز خاص طور ہر کُنہِ گَرَس منٛز شوقہٕ سان بناونہٕ یِوان۔ اَسہِ چھِ یہِ ہیٚتھ رازما نِمژٕ، اَسہِ چھِ رازما ترٛےٚ حِصہٕ تہٕ اَلہٕ ہَچہِ اَکھ حِصہٕ نیُمُت۔ یِم چھِ اَسہِ مِکٕس رازما نِمژٕ واریاہَن رنٛگَن ہٕنٛز۔ وۄنۍ چھَلوکھ أسۍ یِم رازما صاف پٲٹھۍ۔ چھَلنہٕ پَتہٕ کَرہوکھ أسۍ یِم پرٛیشَر کُکرَس منٛز ایڈ۔ اَتھ منٛز اوس اَسہِ برٛونٛہٕے آب نیُمُت۔ اَتھ منٛز کَرو أسۍ یہِ ہیٚتھ رُہَن پھوٚل پانٛژھ شےٚ تہٕ وۄزٕلۍ مَرژٕوانٛگَن زٕ ژور ایڈ۔ وۄنۍ کَرو أسۍ اَتھ لِڈ بنٛد تہٕ أتھۍ منٛز رَنو أسۍ یوٚتام یِم رازما نرم گژھن۔ یَپٲرۍ چھِ اَسہِ بیٚیہِ أکِس کڑایہِ منٛز آب نیُمُت تہٕ اَتھ منٛز ترٛاوہوکھ أسۍ اَلہٕ ہَچہِ۔ أسۍ تھاوہوکھ یِم اَلہٕ ہَچہِ توٚتام أتھۍ منٛزٕے یوٚتام یِم نرم گژھن۔ 1-2 مِنَٹ گٔژھِتھ تُہۍ ہیٚکِو وٕچھِتھ اَتھ چھُ پھٕکَر کھوٚتمُت۔ وۄنۍ پھیٛانہوکھ أسۍ یِم اَلہٕ ہَچہِ تہٕ اَتھ کَرو یہِ سورُے آب نٮ۪بَر۔ یَپٲرۍ چھِ اَسہِ أکِس کڑایہِ منٛز تیٖل نیُمُت تہٕ اَتھ منٛز کَرو أسۍ اَکھ گَنٛڈٕ فرٛاے۔ گَنٛڈٕ ییٚلہِ تھوڑا گولڈَن برٛاوُن گژھِ، اَتھ منٛز کَرو أسۍ یِم اَلہٕ ہَچہِ تہِ ایڈ تہٕ یِم تہِ کَرہوکھ أتھۍ منٛزٕے فرٛاے۔ ییٚلہِ یِم فرٛاے گژھن تہٕ أسۍ کَرہوکھ یِم اَمہِ منٛز وۄنۍ نٮ۪بَر۔ یَپٲرۍ چھِ سانہِ رازما تہِ تیار گٔمژٕ۔ وۄنۍ کَرو اَتھ تِلَس منٛز أسۍ رازما ایڈ تہٕ کَرہوکھ أتھۍ منٛز بَگار۔ 1-2 مِنَٹ گٔژھِتھ کَرو أسۍ اَتھ منٛز پَنٕنۍ مصالہٕ ایڈ۔ یہِ ہیٚتھ کَرو أسۍ وۄزٕلۍ مَرژٕوانٛگَن، لیٚدٕر تہٕ نوٗن اَتھ منٛز ایڈ۔ بیٚیہِ کَرو أسۍ اَتھ منٛز اَلہٕ ہَچہِ تہِ ایڈ تہٕ یِم رَنہوکھ أسۍ 1-2 مِنَٹ یِتھَے کٲٹھۍ۔ 1-2 مِنَٹ گٔژھِتھ والو یہِ بۄن تہٕ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ پرٛیشَر کُکَر، یَتھ منٛز اَسہِ رازماہَن ہُنٛد آب اوس۔ وۄنۍ ترٛاوو یِم رازما تہٕ اَلہٕ ہَچہِ أتھۍ رَسَس منٛز۔ کَرو پرٛیشَر کُکرَس لِڈ بنٛد تہٕ 5 مِنَٹ گٔژھِتھ تُہۍ ہیٚکِو وٕچھِتھ سانہِ رازما تہٕ اَلہٕ ہَچہِ چھِ وۄنۍ بِلکُل تیار۔ یِم چھِ بِلکُل تیار سٔرو کرنہٕ خٲطرٕ۔ اگرے تۄہہِ میٲنۍ أزِچ یہِ ریسِپی پسنٛد آیوٕ، تیٚلہِ کٔرۍزیو ویٖڈیو لایک، شِیر تہٕ کومٮ۪نٛٹ۔ بیٚیہِ کٔرۍزیو میٲنۍ چینل تہِ سبسکرایب۔ شُکریہ۔